الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، آمين يا رب العالمين. محترم برادران، السلام عليكم ورحمة الله وبركاته. يوز اسي باري يي پجمنت يوز راتب راتب يعني اساس ترتيب دين بس يكرمي يوري وش توي. التدريب الخامس يم يش يس اكسرسايز يش لازم آسان كازكي امي سي چو تران فكر ماني كيا پڑا ہے اور ماني كتنا ياد ركا ہے. يا شو هاتي عكس هاتي عكس الكلمات التالية. bring opposite of the following words. عكس گونا شپائی عكسس اردو پڑھتے کران استعمال الٹا. هبطت المغادرة الشرقي الشمالي دخول واسع نهاية نهاية ناجح يترك أحب سهل بداية الشتاء. تلاش كتاو حبطت تسكياز كيسون حبطت كيا هو يعني it landed. شو نا it landed أتكي it took off أتكي زي شابس مغادرة. ها نا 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 مغادرة شو سوشن تينا تشد ما مصدر يا شو ده بنفرض شو ورب دابون هبطت it landed تو شو دابون it took off took off نزل تابس جلال الدين صاحب هكذا زبيت أقلعت شلو بدي موتو يتكينات شلو أدبوي أقلعت هبطت أقلعت أقلع يقلع شنو أقلع it took off أقلعت شو فاهمينني إسلي جستي بناون أقلعت المغادرة أتكيزي نسير سب بلزري كيس مغادرة ما كوي arrival مغادرة كو departure departure arrival arrival goes وصول الوصول ما شاء الله الوصول أنا ذا الوصول أتينا علي كيس كيم شو يورتي الوصول ألتموت جزاك الله بس إذا كده كي جيناس شو إذا كده وار وار ياد ما قمت كرو أم إس كرو ترانسليشن بات مشو إذا كده بيا شلو الحمد لله شلو الشرقي جلال الدين صاحب الغربي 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 very good very good جزاك الله جزاك الله جزاك الله الغربي ما شاء الله تيج الغربي أشا وان دمش جلال الدين صاحب الشمالي أمشي نا أمشي كتير problem جلال الدين صاحب شيء كتير issue شاب صاحب الشمالي أسكازي اليميني ناس شمال کا دپان جنوب جنوب الجنوبي الجنوبي very good very good very good very good چلو جی دخول أسكازي يهزي نياس خروج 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 چلو واسع أتكي دبتو کان ضيق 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 ضاد يا قاف جزاك الله ضيق يس يس ضيق ضيق قاف قاف ضيق اچھا نهايه ابتداء بدايه ابتدايه نا ابتداء بدايه بدايه اچھا بدايه وشو كتاب شايس فيمس تيت پٹھ شو النهايه والبدايه بدايه گئی گئی امام بداية المجتهد بداية المقتصد بداية غير سوچ ابن رشد فيموس كتاب اس لئے بداية نهاية بداية نهاية نهاية سي بداية ناجح ناجح اس كيزي راسب very good فعل قصر فعل قصر ناجح ناجح راسب يترك يترك چھوڑنا لینا ياخذ ما بس ما شاء الله ياخذ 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 ما كرز نياز انت تصحى وين زمان باقي ها جزاك الله خير شيخ شيخ نياز الله يطلع دينه وجاد جاد اللي ياخذ احب ما اتكزي باقي ده بن نياز بس اس باي شاب سب حسين سب شو نسير سب احب كو اي لاف مجھے پسند ہے
मुझे ना पसंद है। انا لا احب ना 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 कराहत कराहत अकराह हो ठीक है बिल्कुल अकराह बिल्कुल मुझे ना पसंद है अकराह अकराह कारी है अकराह हाँ मुझे ना पसंद हाँ ये शु बस ये ना सुन खुदा रशन आज सुन ये सुन कहाँ टेक्निकल चीज के ये शु याद ही थाऊं तो ये रोज तो याद इंशाल्लाह खाली शु थोड़ा याद है सहल सहलस क्या ही صعبون साबुन वेरी गुड वेरी गुड शाबाश शाबाश नहीं आसम साबुन साबुन हाँ साबुन हाँ साबुन कुछ तो एम शु बिदाया दुतुन बेई तात आव हेर कन निहाया आमने इसलिए इट्स रिपीटेड बिदाया निहाया अशिता इस कुरान الصيف में वेरी गुड الصيف वेरी गुड वेरी गुड صيف रहलत अशिता इव सैफ रहलत अशिता इव सैफ चलो الصيف चलो हजरत ये शु हिवार है यहाँ चन ज्यादा खास अगर इस अगर तुम यू तो तुम पे तो मगर यह तुत खास ये सॉरी सॉरी खास अस्तगफिर अत मे खाली पत क्वेश्चन आंसर आसान हाँ यह अदिर हिवारन मुस्तईन बिल असलत अल आतिया अदिर गो आप यानी जारी करो या बनाओ हिवारन डिस्कशन स्टार्ट अ डिस्कशन मुस्तईन यानी विद द हेल्प बिल असलत अल आतिया विद द हेल्प ऑफ द फॉलोइंग क्वेश्चन बहरहाल ये त्रो तुम फिलहाल इस त्रो वो इस ग्रामर पार्टस कुछ بہ ترا ہار زور ڈیلبریٹلی ون تھوڑا گھس بیس مضبوط انشاء اللہ تمہ پہ کرو عربی پہ اکس ڈسکشن تھوڑا گھس بی مضبوط بزن اللہ سہ تر تھی پانے فکر تھی دپو اور آز کرو ڈسکشن انشاء اللہ ات کن بس من سوال پرسان تھی سبقت نمان بہ ازم جواب بہت اور دپان الحمد للہ سو ہوار وز تسو تھی اور دپان آز کرو ہوار انشاء اللہ آپ کو خود یہ محسوس ہونا چاہیے کہ ات لائق ون گمت انشاء اللہ وہ خود آپ کو پتہ چلے گا انسان اکس نا اکس مخلص طالب علم پانے فکر تران التدریب الثامن ایگزرسائز نمبر ایٹ القاعدہ النحویہ القاعدہ النحویہ گو گرامر رول القاعدہ گو رول النحویہ گو گرامر ہاں گو القاعدہ النحویہ گرامر رول یعنی گرامر رول مطلب گو گرامر القاعدہ النحویہ گرامر الامثلہ یہ ایگزامپلز دیوان الامثله مثال جمع امثله examples جمله اسميه جمله فعليه اچھو اس میچو ویٹ پوٹ پٹ پٹ کہ کیا سمجھاونے کی کوشش کرمس کنی درسس بس پٹمس انشاءاللہ یہ گس ریمائنڈ وچھو جملہ اسمیہ اس میچ ایگزامپل کیا احمد طالب تات من چھو احمد ام تلکن ہمت مبتدا یعنی سبجیکٹ طالب خبر یعنی پریڈیکیٹ یعنی جملہ اسمیہ آسان دون چیزن ہند مرکب مبتدا تو خبر مبتدا تو خبر وچھتو تو مبتدا خبر آ مبتدا خبر خبر کت شکل مز آئے سو ڈفرنٹ سو الگ کت خبر کت شکل مز آئے سو اک وسیع پہلو فی محل نصب خبر فی محل رفع خبر فی محل کذا خبر سہ پہ الگ چیز مگر جملہ اسمیہ میں مبتدا ہونا مبتدا سے شروع کرتے ہیں اور مبتدا کے بعد مبتدا کی خبر آتی سبجیکٹ پریڈیکیٹ پریڈیکیٹ کا چھکی مزہ سہ پہ الگ کا سترائی تھی مگر پریڈیکیٹ بہرحال آسان اچھا گو جملہ اسمیہ گو سہ جملہ تھٹس مز جو زن اسم سے شروع گیس nominal sentence ya dapan chi english pe nominal sentence a sentence that starts with a noun aisa jumla jo ki ism se shuru ho usko jumla ismiya bolte hain aur usme laziman mubtada hota hai aur khabar hoti hai mubtada aur khabar jo mushtamal hai mushtamal hai mushtamal hai mubtada aur khabar mushtamal ko comprised of subject and predicate the subject se shuru karan tab us predicate asan follows jumla fi aliya verbal sentence yusafiru ahmad yusafir chu fi'l wo safar kar raha hai he is traveling kus ahmad ahmad chu fa'il won karo us he replace ahmad sid kaj ke achu naam aamut achu pronoun ke we can use the noun go ahmad is traveling
سُہ گژھِ اِنگلِش پٲٹھۍ ٹرٛانسلیشَن، احمد سفر کر رہا ہے اردوٗ پٲٹھۍ، مگر ییٚتہِ کیٛاہ چھِ أسۍ وٕچھان، أسۍ چھِ عربی پٲٹھۍ اگر وٕچھو، جُملہٕ چھُ شروٗع گژھان فعلہِ سۭتۍ، تَمہِ پَتہٕ چھُس فایل یِوان، چھُ ویسے ییٚلہِ فعل یی فایل تو ہوگا ہی ہوگا، ییٚلہِ فعل یی فایل ہوگا ہی ہوگا، فعل ہاں یعنی فعل چھُ، فعل چھُ، کایِنات بَنے تو فایل تو ہے ہی ہے، اللہ پین ایک جگہ سے دوسری جگہ ہلا یہِ چھُ فعل، مگر یہِ چھُنہ فعل، یہِ چھُنہ ایکشن، مگر ییٚلہِ ایکشن چھُ تَمیُک سَبجیکٹ تہِ آسہِ لازِمن، سَبجیکٹ کُس چھُ سُہ چھُ وٕچھُن پَتہٕ، سُہ چھِ الگ کَتھ، بہرحال فعل ہے تو فایل تو ہوگا ہی ہوگا لازِمن، تہٕ یُس تہِ جُملہٕ فعلہٕ سۭتۍ شروٗع گژھِ تَتھ چھِ جُملے فعلیہ، دَپان یہِ تھاوو أسۍ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ یاد، یُس تہِ جُملہٕ اِسمہٕ سۭتۍ شروٗع گژھِ تَتھ دَپو جُملے یِس اِسمیہ، جُملے اِسمیہ چھُ مُبتدا خبر آسان، اَشرح وٕچھِو اَمِچ شرح، اُنظُر یہِ تَرِ وۄنۍ اَسہِ فِکرِ اِنشاء اللہ، بہٕ کَرٕ توتہِ ییٚتٮ۪تھ نہٕ تَگان آسہِ، ییٚتٮ۪تھ نہٕ تھوڑا ییٚتٮ۪تھ تھوڑا دِقت آسہِ، اُنظُر یہِ چھُ فعلہِ امر، نظرا ینظُر اُنظُر یعنی سی لُک، دیکھیے اُنظُر فِل جُملَتِ الاولى، الجُملة الاولى گوٚو فٔسٹ سینٹینس، وٕچھتو الجُملة یہِ چھُ ناوُن، چھُنا جُملة اِٹس ناوُن، تہٕ اَمِچ صِفت چھےٚ یعنی ایٚجیکٹِو چھُ الاولى، ایٚجیکٹِو فالوز اَ ناوُن، صِفت چھُ موصوٗفس مُطابِق آسان، اگر موصوٗف چھُ مُعنس صِفت تہِ آسہِ مُعنس، اگر موصوٗف چھُ نکرا صِفت تہِ آسہِ نکرا، اگر موصوٗف چھُ مُذکر ہُہ تہِ آسہِ مُذکر، اگر موصوٗف چھُ یعنی کیٛاہ چھُ اتھ ناو معرف بی الف لام، تہٕ تَمیُک صِفت تہِ آسہِ الف لام ہیٚتھ معرف، چھُنا ییٚتٮ۪تھ چھُ الجُملہ مُعنس، اس لیے أمِس صِفت الاولى، الاول چھُ مُذکر، الاولى چھُ مُعنس، اچھا اُنظُر فِل جُملَتِ الاولى سی اِن دَ فٔسٹ سینٹینس لُک اِن دَ فٔسٹ سینٹینس تجد انها تتكون من اسمين، تجد يو ويل سي يو ويل فايند، تجد جو يو ويل فايند انها، تجد يو فايند انها ذات ات از تتكون كومبرايزد اوف، تتكون ات از كومبرايزد اوف من اسمين، من اوف اسمين تو ناونز نا، احمد تو شو ناون، طالب تو شو ناون، الاول ويسمى مبتدا، الاول يعني گۄڈنیُک اسم یُس چھُ، ويسمى اینڈ اٹس نیمڈ یہِ چھُ پیسو وایس، یسمی گوٚو وہ نام دیتا ہے، ہی از نیمنگ وہ نام دیتا ہے، یسمى ہی از نیمڈ اس کو نام دیا جاتا ہے، یا اٹ از نیمڈ اس کو نام دیا جاتا ہے، یہ چھُ پیسو وایس، ويسمى مبتدا اور اسے مبتدا کہتے ہیں، اور اسے مبتدا کہتے ہیں، والثانی اینڈ دی سیکنڈ ون ویسمی خبرا اور اسے خبر بولتے ہیں، پہلے کو مبتدا ویسمی مبتدا ویسمی خبرا، پہلے اسم کو مبتدا بولتے ہیں، دوسرے اسم کو خبر بولتے ہیں، وتجد اور آپ پاؤ گے، ایضا آلسو ان الاسم الاول المبتدا مرفوع بالضمہ، اور آپ یہ بھی پاؤ گے، اور آپ یہ بھی یو ول آلسو فائنڈ یہ بھی پاؤ گے، ان دیٹ الاسم یہِ چھُ مےٚ تۄہہِ دوٚپمُت، ان ییٚلہِ یِوان چھُ ناونہٕ برونٛہہ سُہ چھُ اسم کِس ٲخرس پٮ۪ٹھ پیش چینج کران زبرس، ان الاسم، ان الاسم، تۄہہِ چھو پتہ مےٚ کیازِ کوٚر ان الاسم، ان الاسم، ان ان الاسم، مےٚ پوٚر نہٕ ان الاسم کیٚنٛہہ، ان الاسم، تتھ چھُ وجہ، الاسم یہِ چھُ الاسم، الاسم اتھ منٛز چھُ لام تہِ چھُنا الف لام، الف لام، الف لام کا لام تو سکون ہوتا ہے نا اس پر، تہٕ تمہِ پتہٕ چھُ یُس اسمُک حمزہ چھُ سُہ چھُ حمزہ تہٕ وصل، مےٚ اوس ریٖسنٹلی شاید اکھ ویٖڈیو تہِ کوٚرمُت شیر، مےٚ چھُنہٕ وۄنۍ یاد تۄہہِ وٕچھوا سُہ کِنہٕ نہ، حمزہ تہٕ وصل، حمزہ تہٕ وصل چھِ أسۍ تیٚلی پران ییٚلہِ أسۍ سٹارٹ کرو حمزہ تہٕ وصلس سۭتۍ، البتہ اگر حمزہ تہٕ وصل بٕتھمِس سۭتۍ کنیکٹ گژھِ
ال چھ حمزه وصل ڈراپ گس و یہ چھ حمزه وصل برو الف لام کلام ویسے چھ حمزه وصل چھ تل سو چھ ٹھپ کرد بنان ویسے چھ نہ التقاء الساکنین کو رول تہ گژھ تہ اپلائی کیاز کہ لامس پٹھ چھ سکون تم پچھ حمزه وصل تہ تتھ چھ آسان سکونی بیسیکلی سو چھ تلی اس پران یلی تت سٹارٹ کرو ادروائز وی ڈونٹ گو دویا مس چھ ایکس ڈراپ گژھن ڈراپ کس گژھ کمزور سو چھ حمزه توے پور انلسم انل اسم نہ کیا بہرحال وہ ایک دیت اشار مش اوتر ویڈیو تو شیئر کرم وتجد ای وتجد ایدا ان الاسم الاول اینڈ ویل آلسو فائنڈ دیٹ دی فرسٹ ناؤن اور آپ یہ بھی پائیں گے کہ پہلا اسم الاسم الاول کچھ ویر کن کیا ہو الجملہ الاولى جملہ اس بونس تاو گناو الاولى الاسم چ مذکر تاو گناو اول فرسٹ سینٹنس المبتدا یعنی جس مبتدا سبجیکٹ مرفوع از نومینیٹو مرفوع و نومینیٹو بالضمه ضمه شده من پیش از مرف هو مرفوع بالضمه یعنی اٹس نومینیٹو یعنی ات پر چھ اخرس ضمه پیش و مرفوع ہے ود کت کن امچ امچ امک مرفوع اسنچ علامت کیا چھ کہ ات پر چھ ضمه سوئی گو مرفوع بالضمه علامه علامه مرفوعه علامه رفعه الضمه علامه رفعه الضمه امچ مرفوع اسنچ علامت چھ کہ ات پٹ کیا چھ ضمه پیش چھ نا احمد وان الاسم الثاني اینڈ دی سیکنڈ ناؤن یعنی الخبر مرفوع بالضمه ايضا از also nominative وہ بھی مرفوع ہے پیش سے پیش پیش کی وجہ سے وعلامة رفعه الضمه ايضا انظر في الجمله الثانيه look into the second sentence تجد انها تتكون من ثلاث كلمات you will find that it's comprised of three words جمله ثانيه it's comprised of three words اچ تر مزم کیا چھتا ہوں کلمہ تر کلمہ وشتو الکلمه الاولى يسافر first word يسافر تسمى فعلا it's called فعلا يعني verb والكلمة الثانية أحمد and the second word is black Christmas أحمد تسمى فاعلا and it's called فاعل يعني subject انظر مرة أخرى إلى هذه الجملة تجد أن الفعل يسافر مگر یہ کچھ تری مت جزری یوسافر احمد اچھا ٹھیک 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 ایم کی تری تریم ایم چھ تریم لکھنے اچھ زری البت عربی اس مچھو اک رول آسان حذف حذف کو یعنی یوزن ڈیلیٹڈ چھو آسان یا سیلف انڈرسٹوڈ اوبویسلی یوسافر احمد احمد سفر کر رہا ہے مگر ایم سن آبجیکٹ کیا چھ مفعول یا دپوس ہاں آبجیکٹ کیا ہے سوچو اتت سوچو نہ پائی کو سفر کران تو مگر بہرحال اس جملے فعل یا کو پرفیکٹ بنانے کے لیے ات تا چھ آسان تا گس آبجیکٹ آسن ادروائز روزن سو ایمبیگیس آنسر سوچو ٹریول کرا مگر ویئر ٹو سو یہ چھ صحیح کہ سلاس کلمات گسن آسن تم سوچو ٹوٹل کلیئر گسن بہرحال وچھو کیا چھ کرنے انظر مرہ اخرى look once again الى هذه الجمله to this sentence تجد you will find ان الفعل يسافر مرفوع بالضمه you will find يسافر يسافر يوزن فعل شو سوچ مرفوع حالت رفع اسمس کت کن تو کت کن شو دوما حالت رفع تاشنو اکرس بات پیش اشو یہ زون مت کی ڈیفالٹ واویل فعل اس پرتی تاز اسمس پرتی بیسیکلی ڈیفالٹ واویل یعنی بنیادی یوزن اساسی اساسی یوزن اعراب چی سو شو دمہ یعنی پیش یا رفع دمہ یا رفع یا دپانچ سو شو پیش پاتو شو سو رفع چینج گسان نسبس منز یا کسرس کسرس منز یا جزمس منز مگر سو گوئی لتن ایکسٹرنل کیا ایجنٹ گسان اپلائی تم تا چینج کرن یہ تس کالا سن تا چینج ری سو شو نو چینج گسان سو شو پیشی روزا یہ دیتی شو یوسافر شو مرفوع بی دمہ وان الفاعل احمد مرفوع بی دمہ فائل تشو مرفوع بالضمه يشمه بارها دمت
کہِ فایلَس پٮ۪ٹھ چھِ ہمیشہٕ پیش آسان، یُس زَن کُس جُملے فیلیُک فایل آسہِ تَتھ چھُ ہمیشہٕ سُہ چھُ روزان مرفوٗوٕے، تَمِچ علامتٕچ تَمِچ شکلٕے چھِ آسان یِہٕے کہِ سُہ چھُ مرفوٗ آسان. وٕچھ تہٕ وَلین وَلین وَل نہٕ کیٚنٛہہ وَل وَل وَلین اِقرا المثل الاتية ودع الحركة المناسبة على آخر كل كلمة النا وبين لماذا النا read example following examples ودع دع go put ودع يدع دع دع شو فعل أمر وشو عدة ألق و يعني حرف شو حرف حرف و and يشنو ودع كي و go and دع دع شو فعل أمر و and put الحركة المناسبة مناسب حركة يعني مناسب واويل على آخر كل كلمة on the last of the each word وبين and explain لماذا why سو شو لگاوان تو لگاوا کیاز تل حظ وۄنۍ وٕچھ ہا بہٕ جلال الدین صٲب کیاہ دَپہِ مےٚ یَتھ گۄڈنیُک پار حظ لگاوو سا زبر زیر پیش وارٕ دِتھ مےٚ دَپِو اکھ دۄیہِ منٛز اکھ جِدتا یہِ کِنہٕ جِدتو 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 پتہٕ مدیٖنتو مدیٖنت نہ وٕچھِو وٕچھِو ٹھٔہرِو ٹھٔہرِو جِدتو یہِ چھُ تۄہہِ تھوٚو تۄہہِ یاد اَصٕل پٲٹھۍ جِدتُن چھَنہٕ کِراعت کیٚنٛہہ کِراعت چھِ جِدہ جِدتو سوری اَتھ چھُنہٕ تَنوی لگان کیٚنٛہہ یہِ چھُ باے یوٗزیج اَتھ ہٮ۪کو نہٕ أسۍ بحثو مُباحثہ کٔرِتھ کِہیٖنۍ تہٕ سُہ تہِ نَنہِ اَسہِ اِنشاء اللہ کیٛازِ چھُ اَتھ پٮ۪ٹھ جِدتو اَتھ کیٛازِ کَرو نہٕ أسۍ تَنوین یوٗز سُہ تہِ لَگہِ اَسہِ بٕتھِ پاے اِنشاء اللہ اِس پَر ہم تَنوین کیوں نہٕ یوٗز کَرتے ہیں تہٕ أسۍ پَرو جِدتو ٹھیٖک چھا گوٚو جِدہ چھُ ییٚتٮ۪تھ کیٛاہ چھُ تام الاسمُ الاول سُہ کیٛاہ چھُ مُبتدا سُے چھُ حالاتہِ رَفَس منٛز کیٛازِکہِ اَتھ منٛز چھِ ایٚکٕسٹٔرنَل ایجَنٹ کِہیٖنۍ یِم زَن اَتھ چینٛج کَرَن گوٚو جِدتو روزِ پَنٕنہِ آرجِنَل شَکلہِ منٛز جِدتو مگر یُس اَتھ بٕتھِ یِوان چھُ خبر یعنی پرٛیڈِکیٹ سۄ چھِنا تَنوینَس منٛز یِوان اَپ دیکھیے اَپ ہسا دیکھیے تَنوین گوٚو خبر چھِ تَنوین کِس صوٗرتَس منٛز یِوان گوٚو جِدتو مدیٖنتُن جِدتو یہِ چھُنہٕ صِفت موصوٗف کیٚنٛہہ موصوٗف صِفت کیٚنٛہہ کہِ یُتھ صِف موصوٗف چھُ تیُتھ صِفت تہِ نہ یہِ مُبتدا خبر ہے مُبتدا یہِ تھٲیِو یاد پٕلیٖز یہِ ابھی یاد رکھے مُبتدا چھُ معرفت معرفہ یِوان ہمیشہٕ معرفہ یعنی یا وہ الف لام کہِ شکل مےٚ آتا ہے یا چھُ وہ پراپر ناوُن آسان پراپر ناونَس منٛز چھِ الف لام ویسے لگاوان جا چھُ پراپر ناوُن سو اَتھ چھَنہٕ یِوان نارمٔلی یعنی اصوٗلی طور پراپر نمبرس گژھِ نہٕ تنوین یِنۍ کیٚنٛہہ تہٕ الف لام اگر لگیس تیٚلہِ یِیَس نہٕ کانٛہہ تہِ تنوین جِدہ مگر یُس زَن یہِ گوٚو سبجیکٹ مگر یُس پرٛیڈِکیٹ آسان چھُ جُملہ اِسمیَس منٛز نامِنل سینٹینسس منٛز یُس پرٛیڈِکیٹ آسان چھُ تَتھ چھِ لازِمن آسان تَتھ گژھِ تنوین یِنۍ یہِ چھُ اصوٗلی تَتھ چھُ تنوین یِنۍ تَوَے کوٚر مےٚ جِدتو مدیٖنتُن جِدہ اِز اَ سِٹی اَتھ چھُ ترجُمہٕ یِوان آ جِدہ ایک شہر ہے یعنی یَتھ سینٹینسس منٛز اِز یہِ ٹرٛانسلیشن یا اردوٗ پٲٹھۍ ہے سُہ چھُ جُملہ اِسمیا آسان یعنی جُملہ اِسمیا گوٚو سُہ چھُ سبجیکٹ پرٛیڈِکیٹ آسان یعنی یُس سبجیکٹ پرٛیڈِکیٹ آسان چھُ تَمہِ کِس ترجُمَس منٛز چھُ لازِمن اِنگلِشس منٛز اِز یِوان تہٕ اردوٗوَس منٛز ہے یِوان تہٕ تَتھ خٲطرٕ کیاہ چھُ جُملہ اِسمیَس خٲطرٕ یاد تھاوُن کہِ جُملہ اِسمیُک گۄڈنیُک اِسم یُس آسان چھُ یعنی سبجیکٹ یعنی یَتھ مُبتدا دَپان چھِ سُہ چھُ معرفہ روزان الف لام روزِ یا سُہ پراپر ناوُن اگر تنوین تہِ لَگیس مگر اِٹس پراپر ناوُن اِٹس پراپر ناوُن تہٕ پَتہٕ یُس دوٚیِم ناوُن یِوان چھُ تَتھ سُہ چھُ خبر یِوان تَتھ چھِ خبر دَپان تہٕ تَتھ چھےٚ تنوین لَگان ہمیشہٕ جِدتو مدیٖنتُن جِدہ اِز اَ سِٹی آو نہ اِز جِدہ ایک شہر ہے جِدہ ایک شہر ہے چلو شبسا پارس دوٚیِم المتارو واسعُن واش ماشاء اللہ المتارو واسعُن اَتھ منٛز کُس چھُ مُبتدا تہٕ کُس چھُ خبر المتارو مُبتدا واسعُن خبر ماشاء اللہ مطلب کیاہ نیرس اِیرپوٹ بڑا ہے اِیرپوٹ وسیع ہے ماشاء اللہ ہے آو نہ ترجُمہٕ ہے آ گیا تہٕ مُبتدا خبر ہے اگر ہے یی نہٕ کِہیٖنۍ
تمیُک مطلب یہِ چھُ تیٚلہِ موصوٗف صِفت، یہِ تھٲیِو یاد. اگر ترجمہٕ مےٚ ہے آیا تیٚلہِ چھُ مُبتدا خبر، یعنی سُہ چھُ نامِنل سینٹینس، تیٚلہِ سُہ چھُ جُملے اسمیا. مگر اگر ہے ترجمس منٛز یی نہٕ کِہیٖنۍ تیٚلہِ زٲنِو وہ موصوٗف صِفت ہے. موصوٗف صِفتس منٛز یی نہٕ مِثال کے طور پر المطار الواسع، یعنی واسٹ اِیرپوٹ، وسیع اِیرپوٹ، اتھ منٛز آوا ہے؟ نہیں آیا. اس کا مطلب یہ موصوف صفت ہے، یہ مبتدا خبر نہیں ہے، جملہ اسمیا نہیں ہے. المطار الواسع، تو تتھ منز مےٚ کیازِ لگو ال؟ کیازِ کہِ صفت فالوز اَ موصوٗف، یُتھ موصوٗف الف لام ہیٚتھ اگر چھُ تیٚلہِ چھُ صفت تہِ الف لام ہیٚتھ. مگر یہِ چھُ ییٚتٮ۪تھ مبتدا خبر، اتھی ہے اِیرپوٹ وسیع ہے. چلو جی، جزاک اللہ خیر، تۄہہِ دوٚپوُ برابر. وۄنۍ اگر حُسین صٲب مےٚ ترٛیِم ہیٚکیٛاہ پٔرِتھ؟ المدینۃ کبیرۃ، ماشاء اللہ، اتھ کیاہ ترجمہٕ؟ شہر بڑا ہے. شہر بڑا ہے، شہر بڑا ہے، ہے آو گوٚو یہِ چھُ مبتدا خبر، تہٕ یہِ چھُ کیاہ چھُ اتھ ناو، نامِنل سینٹینس، جُملے اسمیا. جزاک اللہ خیر، اللہ تعالیٰ دِنو جزا خیر. یہِ حظ یہِ نصیٖر صٲب، یتھ پٔرۍ تو جِناب تلکنہِ وۄنۍ. یسمو احمد المزیع. المزیع، اچھا، اتھ کیاہ مطلب نیرِ؟ احمد انم سر کو سن رہا ہے. ماشاء اللہ، اتھ پلیز اگر اللہ تعالیٰ دِیو تۄہہِ جزاے خیر، اتھ ہیٚکِو تُہۍ اینلسِس کٔرِتھ، بریک اپ کٔرِتھ. اعراب چھِ اتھ دپان. یسمو گوٚو فیل، اہن حظ، احمد گوٚو فایل، تہٕ المزیع گوٚو مفعول. مفعول، ماشاء اللہ، آیہِ نہ اکہِ ترٛےٚ پاٹ، ترٛےٚ کٔلمہٕ آیہِ. ماشاء اللہ، جزاک اللہ، جزاک اللہ، اللہ تعالیٰ کٔرِن أسۍ سارنٕے انشاء اللہ. یہِ حظ یہِ حُسین صٲب چھُ مےٚ باسان بیٛاکھ یژھان وَنُن، دٔپۍتو حُسین صٲب. اگر حُسین صٲب بیٛاکھ پَرِ، مےٚ چھُنہٕ. یستقبلُ رِقابُن الحافلتہ. ماشاء اللہ، اتھ یستقبلُ کیاہ چھُ؟ یہِ چھُ فعل. فعل الرُقابُ، الرُقابُ الحافلتہ. الرُقابُ کیاہ چھُ؟ رُقاب چھُ، مےٚ رُقابُک ناوٕے گوٚو مٔشِتھ. رُکاوے گوٚو پیسنجر، مگر سُہ کیاہ چھُ؟ اچھا اچھا، یستقبل رُکاب حافلتا. الرُقابُ چھُنا فایل، فایل چھُنا؟ آ، یستقبل چھُ فیل، رُکاب چھُ فایل، حافلا، حافلا گٔے گٲڑۍ، مفعول، مفعول، حافلا گٔے گٲڑۍ مفعول. آ، حافلا گٔے بس، بس، حافلا گٔے بس. جزاک اللہ، ماشاء اللہ، گوٚو گوٚو یہِ چھُ، اَتٮ۪تھ چھِ أسۍ الحمدُاللہ کامیاب گٔمٕتۍ، اَسہِ چھُ سَمجھ آمُت. وۄنۍ چھُ نیاز صٲب، پَر حظ لاسٹ. تبا اُکتی، تبا فعلِ ماضی کِس ٲخرَس پٮ۪ٹھ چھُنہٕ پیش یِوٲنی. اچھا، ماضی چھُ. تبا الضابطُ الخاتمہ، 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 اَتھ کیاہ مطلب؟ جُملہٕ فعلیہ. نہ نہ، مطلب کیاہ نیرس؟ آفسر نے سٹیمپ لگایی. ہاں، اَتھ کیاہ چھُ؟ تبا کیاہ چھُ اَتھ منٛز؟ تبا چھُ فعل، ضابط چھُ فاعل، خاتم مفعول. بس، جزاک اللہ خیر، یی اوس مےٚ وٕچھُن. گوٚو اِنشاء اللہ چھُنہٕ مُشکِل کیٚنٛہہ، مُشکِل چھُنہٕ اَسہِ گوٚمُت کیٚنٛہہ. اکھ مِنٹ ٹھیٖرِو، یہِ پَرٕ بہٕ تہٕ أسۍ کَرو ییٚتھۍ پٮ۪ٹھ اِختِتام. القا، یہِ چھُ پَرنُے، اَتھ چھُنہٕ کیٚنٛہہ. القایدہ، قایدہ وٕچھِو کیاہ چھُ، وٹ آر دَ روٗلٕز، روٗلٕز وٕچھِو. تتکوّنُ الجملہ الاسمیہ من مبتدا وخبر مرفوعین. جملہ اسمیہ اِز کمپرایزڈ آف سبجیکٹ اینڈ پریڈیکیٹ اینڈ بوتھ آر نامِنل. مرفوعین یعنی دونوں پر پیش ہے، دونوں حالت رفع، حالت پیش میں. ہاں، جملہ اسمیہ دو جملوں پر مشتمل ہے، مشتمل ہے، مبتدا اور خبر، اور دونوں مرفوع ہے. الجملہ الاسمیہ تتکلم عن المبتدا بواسطة الخبر. جملہ اسمیہ تتکلم، بات کرتا ہے، عن المبتدا، مبتدا کے بارے میں، بواسطة الخبر، خبر کے واسطے سے. یعنی the nominal sentence talks about the subject through the پرٛیڈِکیٹ. تَوَے کوٚر مےٚ عرض، پرٛیڈِکیٹَس ہیٚکہِ شکل ڈِفرَنٛٹ ٲسِتھ، سُہ وٕچھو أسۍ بٕتھِ اِنشاء اللہ. سُہ یی واریاہ برونٛہہ،
سُے وُنہِ وُنہِ چھُ یہِ مٔدرُے مٔدرُے دِوان اِنشاء اللہ پَتہٕ یہِ تھوڑا ہاڈ پَہن تہٕ أسۍ وٕچھو مُبتدا یَتھ حظ یَتھ خبر یۄس آسان یہِ خبر مُبتدا سۭتۍ خبر خبرِ ہیٚکہِ ڈِفرنٛٹ شکٕل ٲسِتھ زیوٗٹھ اکھ زیٖٹھ زیوٗٹھ اکھ سینٹینس تہِ ہیٚکہِ اکُے خبر ٲسِتھ سُہ وٕچھو أسۍ اِنشاء اللہ قۄرانہِ پاکٕچ ایٚگزامپٕل تہِ یِن واریاہ مگر یعنی یہِ چھُ یَژھان وَنُن کہِ جُملے اِسمیا چھُ ڈِفایِن کَران یا کَتھ کَران کَتھ بارَس منٛز مُبتدا کِس بارَس منٛز سَبجَکٹ کِس بارَس منٛز مگر کٔمۍ سٕنٛدِ واسطہٕ خبرٕ کہِ واسطہٕ یعنی آپ کو خبر دے رہی ہے خبر بتا رہی ہے کہِ فاے مُبتدا کیٛاہ ہے اچھا ترٛیِم تَتا کانٛہہ وَن وال جُملہٕ الفعلیہ مِن فعلٍ وَاسمٍ وَاسمٍ مرفوع جُملہٕ فعلیہ یہِ چھُ مطلب ایٚکچُؤلی یعنی بیسِکلی یِتھ کٔنۍ مےٚ عرض کوٚر بیسِکلی جُملہٕ فعلیہ دو چیٖزو پر مُشتمِل ہے فعل اور مرفوع اسم پر یعنی فایل بیسِکلی مگر اتھ چھِ ایمبِگیوٹی روزان اکھ مٔزیٖد کٕلیر کرنہٕ خٲطرٕ چھِ پتہٕ أسۍ آبجیکٹ لگاوان سُہ چھُ کٕلیر گژھان میٖنِنٛگ اَدروایز یُس زن مینِمم رِکوایرمینٹ چھُ جُملہٕ فعلیس سۄ چھِ اکھ گژھِ فعل آسُن بیٚیہِ گژھِ فایل آسُن الجملہ الفعلیہ تتکلم عن الاسم المرفوع بواسطه الفعل جملہ فعلیہ اسم المرفوع تتھ کیٛاہ چھِ دپان فایل الاسم المرفوع یُس زن جملہ فعل فعلیُک الاسم المرفوع تتھ چھِ فایل دپان یعنی جملہ فعلیہ فایل کے بارے میں بات کرتی ہے بواسطه الفعل فعل کے ذریعے یعنی فایل نے کون سا فعل انجام دیا سُہ چھِ أسۍ فعل کہِ ذٔریعہٕ دپان الفعل يتقدم على الاسم المرفوع دائما في الجمله الفعليه يتقدم هو مقدم گۄڈنیٚتھ روزان پرسیٖڈ دا اچھا دا الفعل یعنی ورب پرسیٖڈس دی سبجیکٹ آلویز دا ایمن الفاظس پٮ۪ٹھ کٔرِو غور دا ایمن آلویز اِن دا وربل سینٹینس اچھا الفعل یعنی فعل ہمیشہ مقدم رہتا ہے فاعل پر کس میں جملہ فعلیہ میں قاضی تشتمل الجملہ بنوعها على كلمات اخرى غير الكلمات المذكوره قد تشتمل الجمله بنوعها على كلمات اخرى غير الكلمات المذكوره یہ زبان قد تشتمل الجمله جملہ مشتمل ہوتا ہے جملہ مشتمل ہوتا ہے بنوعها بناو ناو کا تمن ٹائپ وِد بوتھ اِٹس ٹائپ على كلمات اخرى آن ڈِفرنٹ وٲڈٕس غیر الکلمات المذکوره ادر دین دَ مینشنڈ وٲڈٕس یعنی یہِ چھُ دَپان مُمکِن چھُ یُس زَن جُملہٕ آسہِ سُہ چھُ جُملے فعلیہ تہِ ہیٚکان ٲسِتھ جُملے اسمیہ تہِ ہیٚکان ٲسِتھ یعنی سُہ ہیٚکہِ مُبتدا خبر تہِ ٲسِتھ سُہ ہیٚکہِ یہِ حظ کیٛاہ چھُ ناو فعل تہٕ فایل تہِ ٲسِتھ یہِ شیٚیِم یُس زَن چھُ یہِ چھُ اَسہِ بٕتھِ پَرُن یہِ زَن مےٚ عرض کوٚر یِتھ کٔنۍ مےٚ گۄڈنٮ۪تھٕے دوٚپ یہِ چھُنہٕ ضروٗری خبر آسہِ أکِس وٲڈَس پٮ۪ٹھ مُشتمِل سُہ ہیٚکہِ سینٹینس وغیرہ تہِ ٲسِتھ تہٕ تَتھ سینٹینس منٛز آسہِ لازِمن اگر سینٹینس چھُ سینٹینسَس منٛز چھُ وٕرٕب آسان لازِمن سُہ دیُت مےٚ بہرحال شیٚیِم تھٲیِو توٚتامَتھ خٲلی ذہنَس منٛز یہِ پَرو أسۍ اِنشاء اللہ بٕتھِ آز کَرو أسۍ یِتھ پٲٹھۍ ٹھیٖک تام یہِ کوٚر اَسہِ ٹھیٖک ٹھاک حظ اِنشاء اللہ وآخر الدعوانا الحمدللہ رب العالمین وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وسلم.